ییٚلہِ پیغمبر چھُ رۄبس منٛگان دُعا، اے میانہِ رۄبہٕ، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم۔ پیغمبر ونان، رۄبا، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اگر نہٕ ژٕ وۄنۍ بخشکھ، رۄبا، اگر نہٕ ژٕ اسہِ بخشکھ، أسۍ کوٚت گژھو؟ اگر نہٕ ژٕ اسہِ خطا کرکھ معاف، أسۍ کتہِ کرناوو پنٕنۍ خطا معاف؟ اگر نہٕ ژٕ اسہِ توبہٕ قبوٗل کرکھ، تیٚلہِ کُس کرِ؟ پیغمبر چھُ ونان رۄبس، رۄبا، مےٚ کوٚر پننٮ۪ن جانن، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اگر نہٕ وۄنۍ ژٕ بخشکھ، اگر نہٕ ژٕ اسہِ پٮ۪ٹھ رحم کرکھ، یقیناً آسو تیٚلہِ أسۍ خسار تُلن والٮ۪ن منٛز۔ یہِ چھُ پیغمبر دُعا منٛگان۔ تیٚلہِ آسو خسار تُلن والٮ۪ن منٛز، اگر نہٕ ژٕ مغفرت کرکھ۔ اللہ تعالیٰ ہن کوٚر امہِ پتہٕ مغفرت حضرت آدم علیہ۔ توبہٕ چھُ شیوۂ پیغمبری۔ توبہٕ چھُ رۄب سٕنٛدِ رضہُک حصوٗل۔ امی سۭتۍ چھِ رضایہِ الہی انسانس حٲصِل گژھان، ییٚلہِ بندٕ توبہٕ کرِ۔ یہِ تہِ چھُ قرآنِ مُقدس سۭتۍ ثٲبت۔ اللہ تعالیٰ چھُ بندس گژھان قریب، رۄب چھُ بندس تھاوان ٹوٹھ۔ حدیثٕکۍ الفاظ چھِ، رۄب چھُ بندس سۭتۍ محبت کران، بلکہِ رۄب چھُ أمۍ سٕنٛدِس توبس پٮ۪ٹھ خوشی ہُنٛد اظہار کران۔ یہِ چھُ رۄب سٕنٛدِ رضہُک حصوٗل، اگر تُہۍ توبہٕ کٔرِو۔ یِم دۄہلہِ کرن گۄناہ، تِہنٛدِ خٲطرٕ دی اللہ تعالیٰ روتلہِ نار۔ یِم روتلہِ کرن گۄناہ، تِہنٛدِ خٲطرٕ دی رۄب دۄہلہِ نار۔ امہِ تل کیٛاہ چھُ فکرِ تران؟ امہِ تل چھُ فکرِ تران، رۄب چھُ تۄہہِ تہٕ مےٚ یژھان کرُن معاف۔ رۄب چھُ اسہِ یژھان معاف کرُن۔ رۄب چھُ اسہِ یژھان سٲنۍ تقصیٖر، سٲنۍ خطا، سٲنۍ عیب معاف کرُن۔ توے کوٚرُن اعلان قرآنس منٛز۔ پانہٕ کوٚرُن اعلان، کرنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کیٛاہ کرنو؟ قل یا عبادی الذین اسرفوا۔ وٕچھِو شفقت، رحمت، نرمی، محبت، ودود اتھ آیتس منٛز۔ قل یا عبادی الذین اسرفوا علی انفسہم۔ تُہۍ فرمٲیِو یا رسول اللہ، سٲری پٔرِو صلی اللہ علیہ وسلم۔ قل، تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، یا عبادی الذین اسرفوا۔ تُہۍ فرمٲیِو، یِمو میانیو بندو وُنیُک تام پننٮ۪ن جانن پٮ۪ٹھ کوٚر ظُلم یا رسول اللہ۔ وٕچھِو رۄب سٕنٛدِ محبتُک کیٛاہ چھُ انداز۔ اتھ آیتس منٛز چھُ ژور نقطہٕ بڑٕ اہم۔ گۄڈٕنیُک چھُ یِہوٚے، رۄب سٕنٛدِ رحمتُک کیٛاہ انداز۔ رۄب ہیٚکہِ ہا ؤنِتھ، فاسقو، فاجرو، گۄنہگارو، خطا کرن والیو۔ رۄبن کوٚر نہٕ کٕہٕنۍ لفظ استعمال، نہ ووٚنُن تُہۍ چھِو گۄناہگار، نہ ووٚنُن تُہۍ چھِو خطا کار، نہ ووٚنُن تُہۍ چھِو عیب دار، نہ ووٚنُن تُہۍ چھِو خطا گوٚمُت، تُہۍ چھِو تقصیٖر گوٚمُت۔ رۄبن ووٚن، یا عبادی الذین اسرفوا، اے میانیو بندو۔ رۄبن دیُت ناد، ناد کِتھ پٲٹھۍ؟ اے میانیو بندو، اگر وُنیُک تام جانن پٮ۪ٹھ ظُلم کوٚروٕ، یقیناً کوٚر اسہِ پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اتھ چھُنہٕ کٕہٕنۍ شک۔ کۭتیاہ گۄناہ تِم، یِم اسہِ ژوٗرِ ژھیٚپۍ کٔرۍ۔ نہ مٲلِس پتہ، نہ ماجہِ پتہ، نہ گرٕ واجنہِ پتہ، نہ اولادن پتہ، نہ حلقہ یارانس پتہ۔ تمامن ژوٗرِ ژھیٚپِتھ کوٚر اسہِ گۄناہ۔ اتھ گۄناہس پٮ۪ٹھ چھُ گواہ اسہِ اللہ تعالیٰ۔ سُے یوت چھُ زانان۔ حدیث کیٛاہ چھُ؟ قیامت کہِ دۄہ انہِ بندس، پتہٕ دِیس اعمال نامہٕ اتھس کٮ۪تھ۔ پتہٕ ونٮ۪س، یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، مےٚ چھُ کوٚرمُت۔ یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، یہِ تہِ چھُ کوٚرمُت۔ یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، یہِ گۄناہ تہِ چھُ کوٚرمُت۔ امہِ پتہٕ آسہِ أمِس بندس پننہِ جایہِ گُمان، وۄنۍ آسہِ میانہِ خٲطرٕ سخت عذاب، سخت فٲصلہٕ۔ رۄب دپٮ۪س، اے میانہِ بندٕ، یِتھ پٲٹھۍ گۄناہس منٛز، یِتھ پٲٹھۍ دُنیاہس منٛز یِمن گۄناہن پردٕ کوٚرمے، تِتھے پٲٹھۍ کرے آخرتس منٛز تہِ یِمن گۄناہن پردٕ۔ کر سانٮ۪ن گۄناہن پردٕ، کر سانٮ۪ن عیبن پردٕ۔ آمین یا رب العالمین۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم تقبل صيامنا، اللهم تقبل قيامنا، اللهم تقبل ركوعنا وسجودنا. اللهم اشفنا واشف أمراض الحاضرين، اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہاں، مدینہٕ کی گۄلابو، زُو میون لوٚگ پھۄلوٕنۍ ہا آفتابو، زُو میون چھیٚپہِ لوٚگ یو۔ ہا مدیٖنہٕ کی گۄلابو، زُو میون چھیٚپہِ لوٚگ یو۔ چانٮ۪ن فرمانن لول بوٚرنے بلالن، لول بوٚرنے بلالن۔ چانٮ۪ن فرمانن لول بوٚرنے بلالن، لول بوٚرنے بلالن۔ تژِ سیٚکہِ پٮ۪ٹھ ہا پھِرنووُکھ زُو میون چھیٚپہِ لوٚگ یو۔ پھۄلوٕنۍ ہا آفتابو، زُو میون چھیٚپہِ لوٚگ یو۔ تبت یدا تِمن اتھن کٔنٛڈۍ چھٔکی ہے ژےٚ وطن، کٔنٛڈۍ چھٔکی ہے ژےٚ وطن۔ تبت یدا تِمن اتھن کٔنٛڈۍ چھٔکی ہے ژےٚ وطن، کٔنٛڈۍ چھٔکی ہے ژےٚ وطن۔ وطن وتھرِتھ بہٕ گاشہِ تھاوٕ یو، زُو میون چھیٚپہِ لوٚگ یو۔ وطن وتھرِتھ بہٕ گاشہِ تھاوٕ یو، زُو میون چھیٚپہِ لوٚگ یو۔ پھۄلوٕنۍ ہا آفتابو، زُو میون چھیٚپہِ لوٚگ یو۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار۔ اکھ ؤری گُزرنہٕ پتہٕ کوٚر اللہ تعالیٰ ہن بیٚیہِ یہِ موقعہٕ فراہم۔ گۄڈٕنِکہِ شبہٕ حوالہٕ کٔرِن یتھ عظیٖم مرکزس اندر جمع۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننِس دربارس اندر قبوٗل۔ اے اللہ، ییٚتہِ نیرنہٕ برونٛہٕے کر سانٮ۪ن بڑٮ۪ن گۄنہن مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ اے ستار پروردگار، سانٮ۪ن عیبن کر ستر۔ اے عرش والے آگہٕ، سانٮ۪ن کورٮ۪ن پردٕ پوشی، سانٮ۪ن گوٚبرن پردٕ پوشی۔ عرش والے آغا، یہِ جماعت تھاوُن سلامت، مسلمان تھاوُکھ سلامت، حاضرین تھاوُکھ سلامت، غائبین تھاوُکھ سلامت۔ آمین یا رب العالمین۔ درود و سلامن ہٕنٛز بٲرِش ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ سنن ترمذی چ روایت، راوی حدیث انس ابن مالک رضی اللہ تعالی عنہ۔ حضرت انس ابن مالک رضی اللہ عنہ فرماوان، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، کل بنی آدم خطاء۔ آدم سُنٛد پرٛٮ۪تھ کانٛہہ اولاد چھُ خطا کار۔ تُہۍ تہِ چھِو خطا کار، أسۍ تہِ چھِ خطا کار۔ یِم یتھ مجلسہِ اندر موجود، یِم سٲری چھِ خطا کار۔ یِم نہٕ موجود، تِم تہِ چھِ خطا کار۔ لفظ چھُ کل بنی آدم خطاء۔ آدم سُنٛد پرٛٮ۪تھ کانٛہہ اولاد چھُ خطا کار۔ وخیر الخطائین التوابون۔ مگر بہترین خطا کار چھُ سُہ، بہترین گۄناہ گار چھُ سُہ، ییٚمِس خطا گژھِ، ییٚمِس گۄناہ گژھِ، تمہِ پتہٕ کرِ سُہ فوراً رجوع الی اللہ۔ یہِ چھُ رجوع کرنٕچ مجلس، یہِ چھُ ربس زارٕ پار کرنٕچ مجلس۔ اوے چھِ مختلف علاقہ جاتو پٮ۪ٹھ یور لُکھ آمٕتۍ، مختلف بستیو پٮ۪ٹھ، مختلف شہرو پٮ۪ٹھ، مختلف ضلعو تہٕ تحصیلو پٮ۪ٹھ لُکھ یور آمٕتۍ۔ مقصد چھُ اکوے، از گوٚژھ اللہ تعالیٰ سانٮ۪ن گۄنہن کرُن مغفرت، از گوٚژھ اللہ تعالیٰ سٲنۍ کبٲئر تہٕ صغٲئر کرُن معاف۔ بہترین خطا کار سُہ، ییٚمِس خطا گژھِ، ییٚمِس گۄناہ گژھِ، تمہِ پتہٕ کرِ سُہ فوراً توبہٕ الی اللہ، سُہ کرِ رجوع الی اللہ۔ یاد گژھِ تھاوُن، رسول کریمو فرمو صلی اللہ علیہ وسلم، ان اللہ عز وجل یبسط یدہ باللیل لیتوب مسیء النہار۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ رٲژ اندر پنُن دستِ مبارک پھٔہلاوان۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ رٲژ منٛز پنٕنۍ دستِ مبارک پھٔہلاوان۔ امہِ پتہٕ چھُ رۄب آلو دِوان تِمن، یِمو دۄہلہِ اندر آسن گۄناہ کٔرمٕتۍ۔ أسۍ چھِ سٲری اتھ اندر شٲمِل۔ اسہِ چھِ دۄہلہِ گژھان خطا، اسہِ چھِ روتلہِ گژھان خطا۔ رۄب چھُ پرٛٮ۪تھ رٲژ اندر پنٕنۍ دستِ مبارک پھٔہلاوان۔ امہِ پتہٕ چھُ رب العالمین آلو دِوان تِمن تمام لوٗکن، یِمو دۄہلہِ اندر آسن گۄناہ کٔرمٕتۍ۔ اے گۄناہ کرن والیو، رۄب چھُ پنٕنۍ دستِ مبارک پھٔہلٲیِتھ ونان، ؤرِو کٔرِو توبہٕ میٲنِس دربارس اندر۔ اللہ تعالیٰ کَرِوٕ تُہُنٛد توبہٕ قبوٗل، کر سون توبہٕ قبوٗل۔ آمین یا رب العالمین۔ یِتھے پٲٹھۍ چھُ رۄب پرٛٮ۪تھ دۄہلہِ اندر پنٕنۍ دستِ مبارک پھٔہلاوان۔ امہِ پتہٕ چھُ ناد لایان تِمن، یِمو روتلہِ ہٕنٛدِس انہِ گٔٹِس منٛز آسن کوٚرمُت رۄب ناراض۔ یِمو روتلہِ ہٕنٛدِس انہِ گٔٹِس اندر، یِمو ظلمتس اندر آسن گۄناہ کوٚرمُت، معصیت کوٚرمُت، یِمو رۄب آسن کوٚرمُت ناراض۔ رۄب چھُ تِمن تہِ لایان ناد۔ ؤلِو سا منٛگِو مغفرت رۄبس، رب العالمین کَرِوٕ تُہنٛدٮ۪ن گۄناہن مغفرت۔ اور یہِ سلسلہٕ کۭتِس وقتس چھُ جٲری روزان؟ حتیٰ تطلع الشمس من مغربها۔ یہِ سلسلہٕ روزِ جٲری توٚتام، یوٚتام نہٕ آفتاب گژھِ مغرب کِنۍ طلوع۔ معنی گوٚو، یہِ روزِ برابر قیامتس تام یہِ سلسلہٕ جٲری۔ یِم دۄہلہِ کرن گۄناہ، تِہنٛدِ خٲطرٕ دی اللہ تعالیٰ روتلہِ ناد۔ یِم روتلہِ کرن گۄناہ، تِہنٛدِ خٲطرٕ دی رۄب دۄہلہِ ناد۔ امہِ تل کیٛاہ چھُ فکرِ تران؟ امہِ تل چھُ فکرِ تران، رۄب چھُ تۄہہِ تہٕ مےٚ یژھان کرُن معاف۔ رۄب چھُ اسہِ یژھان معاف کرُن۔ رۄب چھُ اسہِ یژھان سٲنۍ تقصیٖر، سٲنۍ خطا، سٲنۍ عیب معاف کرُن۔ توے کوٚرُن اعلان قرآنس منٛز۔ پانہٕ کوٚرُن اعلان، کرنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اعلان کیٛاہ کرنو؟ قل یا عبادی الذین اسرفوا۔ وٕچھِو شفقت، رحمت، نرمی، محبت، ودود اتھ آیتس منٛز۔ قل یا عبادی الذین اسرفوا علی انفسہم۔ تُہۍ فرمٲیِو یا رسول اللہ، سٲری پٔرِو صلی اللہ علیہ وسلم۔ قل، تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم، یا عبادی الذین اسرفوا۔ تُہۍ فرمٲیِو، یِمو میانیو بندو وُنیُک تام پننٮ۪ن جانن پٮ۪ٹھ کوٚر ظُلم یا رسول اللہ۔ وٕچھِو رۄب سٕنٛدِ محبتُک کیٛاہ چھُ انداز۔ اتھ آیتس منٛز چھُ ژور نقطہٕ بڑٕ اہم۔ گۄڈٕنیُک چھُ یِہوٚے، رۄب سٕنٛدِ رحمتُک کیٛاہ انداز۔ رۄب ہیٚکہِ ہا ؤنِتھ، فاسقو، فاجرو، گۄنہگارو، خطا کرن والیو۔ رۄبن کوٚر نہٕ کٕہٕنۍ لفظ استعمال، نہ ووٚنُن تُہۍ چھِو گۄناہگار، نہ ووٚنُن تُہۍ چھِو خطا کار، نہ ووٚنُن تُہۍ چھِو عیب دار، نہ ووٚنُن تۄہہِ چھُو خطا گوٚمُت، تۄہہِ چھُو تقصیٖر گوٚمُت۔ رۄبن ووٚن، یا عبادی الذین اسرفوا، اے میانیو بندو۔ رۄبن دیُت ناد، ناد کِتھ پٲٹھۍ؟ اے میانیو بندو، اگر وُنیُک تام جانن پٮ۪ٹھ ظُلم کوٚروٕ، یقیناً کوٚر اسہِ پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اتھ چھُنہٕ کٕہٕنۍ شک۔ کۭتیاہ گۄناہ تِم یِم اسہِ ژوٗرِ ژھیٚپۍ کٔرۍ، نہ مٲلِس پتہ، نہ ماجہِ پتہ، نہ گرواجنہِ پتہ، نہ اولادن پتہ، نہ حلقہ یارانس پتہ، تمامن ژوٗرِ ژھیٚپِتھ کوٚر اسہِ گۄناہ۔ اتھ گۄناہس پٮ۪ٹھ چھُ گواہ اسہِ اللہ تعالیٰ، سُے یوت چھُ زانان۔ حدیث کیٛاہ چھُ؟ قیامت کہِ دۄہ انہِ بندس، پتہٕ دِیس اعمال نامہٕ اتھس کٮ۪تھ، پتہٕ ونٮ۪س، یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، مےٚ چھُ کوٚرمُت۔ یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، یہِ تہِ چھُ کوٚرمُت۔ یہِ گۄناہ چھُتھ کوٚرمُت؟ بندٕ دپہِ، رۄبا، یہِ گۄناہ تہِ چھُ کوٚرمُت۔ امہِ پتہٕ آسہِ أمِس بندس پننہِ جایہِ گُمان، وۄنۍ آسہِ میانہِ خٲطرٕ سخت عذاب، سخت فٲصلہٕ۔ رۄب دپٮ۪س، اے میانہِ بندٕ، یِتھ پٲٹھۍ دُنیاہس منٛز یِمن گۄناہن پردٕ کوٚرمے، تِتھے پٲٹھۍ کرے آخرتس منٛز تہِ یِمن گۄناہن پردٕ۔ کر سانٮ۪ن گۄناہن پردٕ، کر سانٮ۪ن عیبن پردٕ۔ آمین یا رب العالمین۔ تتہِ تہِ کٔر مےٚ یِمن گۄناہن پردٕ، پننہِ رحمتٕچ ژادر تھٲو مےٚ یِمن گۄناہن پٮ۪ٹھ۔ ییٚتہِ تہِ تھاوے پننہِ رحمتٕچ ژادر یِمن گۄناہن پٮ۪ٹھ۔ تتہِ تہِ کوٚرمکھ نہٕ میانہِ بندٕ رسوا، ییٚتہِ تہِ کری نہٕ رسوا ذاتِ ذوالجلال حضرت اللہ۔ رۄبا، اسہِ تہِ بچٲوزِ امہِ رسوٲیی نِش۔ آلو چھُ چون، یا عبادی الذین آمنوا، یا عبادی الذین اسرفوا۔ آلو چھُ چون، اے میانیو بندو۔ أسۍ تہِ چھِ توے منگان، آمُت چھُسے برس تل پروردگار عالم۔ أسۍ سٲری چھِ حض اَمے مقصد آمٕتۍ تہٕ یی چھُ یور یِنُک تہِ اَسہِ بُنیٲدی وجہ تہٕ مقصد۔ اللہ تعالیٰ گوٚژھ حض عیبو روٚس اَسہِ ییٚمہِ مجلس منٛز نٮ۪بر کڑُن انشاءاللہ۔ أسۍ ییٚلہِ ییٚمہِ مجلس منٛز نیرو، أسۍ گژھِ آسٕنۍ گۄناہو نِش چھٔلِتھ، عیبو نِش چھٔلِتھ، خطاہو نِش چھٔلِتھ، کبٲیرو تہٕ صغٲیرو نِش چھٔلِتھ۔ کیازِ یہِ چھِ سۄ مجلس یتھ چھِ ژور بشارت تہِ دِژمٕژ رسول کریم علیہ السلام۔ گۄڈٕنِچ فرمووُکھ، یتھ چھُ سکینت گژھان نٲزِل۔ دوٚیِم، وغشیتہم الرحمہ، یتھ پٮ۪ٹھ چھُ رۄب سٕنٛز رحمت تہِ گژھان نٲزِل۔ ترٛیٚیِم، وحفتہم الملائکہ، یتھ چھِ فرشتہٕ تہِ گیراو کٔرِتھ۔ وذکرہم اللہ فی من عندہ۔ بیدار روزن والیو، تُہۍ چھِو رۄب سٕنٛز ذِکِر کران ییٚتٮ۪ن بِہِتھ۔ تُہُنٛد ذِکِر چھُ ملائکۃ المقربینن منٛز کران رب العالمین۔ رۄب چھُ تُہُنٛد تھٮ۪کان وٕنکٮ۪س پننٮ۪ن مجلسن منٛز۔ گوٚو، یہِ چھِ بڑٕ اہم مجلس، بڑٕ خاص مجلس۔ أسۍ کرو حض دعا۔ آمُت چھُسے برس تل پروردگار عالم۔ جمعہ چھُنہٕ، تُہۍ بِہِو خاموش۔ سٲری منٛگوس، آمُت چھُسے برس تل پروردگار عالم۔ گۄنہن ژٕ وۄنۍ بخشتم پروردگار عالم۔ گۄنہن ژٕ وۄنۍ بخشتم پروردگار عالم۔ پنٕنۍ نابکٲری کرہوس بیان۔ أسۍ ونہوس، پیومُت باسمانے، لوٚگمُت مےٚ دب زٔمیٖنس۔ یی چھِ سٲنۍ حالت، اور سٲنۍ حالت چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ بظٲہِر چھِ أسۍ رُت لباس لٲگِتھ، بظٲہِر چھِ أسۍ صُبحن ہمساین منٛز اصل پٲٹھۍ نیران، خۄش الحٲنی سان نیران، اسان اسان لُکن سۭتۍ ملاقات کران، مگر دِلٕچ کیفیت چھُ زانان رب العالمین، گرٕچ کیفیت چھُ زانان رب العالمین۔ لُکن برونٛہہ کنہِ چھُ انسان بڑٕ رٕتۍ پٲٹھۍ یِوان پیش، بڑٕ رٕتۍ پٲٹھۍ لُکن سۭتۍ وۄتھان بیہان، لُکن سۭتۍ کلام رٕتۍ پٲٹھۍ کران، مگر دِلٕکۍ حالت چھُ اللہ تعالیٰ ہٕے زانان، اسہِ کٕم مسٲیِل چھِ درپیش۔ پیومُت بہٕ آسمانٕے، لوٚگمُت مےٚ دب زٔمیٖنس۔ بدلُم ژٕ وۄنۍ یہِ حالت، پروردگارِ عالم۔ بدلُم ژٕ وۄنۍ یہِ حالت، پروردگارِ عالم۔ گۄنہن ژٕ وۄنۍ بخشتم، پروردگارِ عالم۔ مےٚ یہِ کرُن اوس تہِ کوٚر نہٕ مےٚ۔ مےٚ کیٛاہ کوٚر؟ یہِ مےٚ کرُن اوس تہِ کوٚرُے نہٕ مےٚ۔ ییٚمیُک مےٚ حُکُم اوس، ییٚمیُک مےٚ حُکُم دِژاو محمد رسول اللہ صلی اللہ علیہ وسلم، تہِ کوٚر نہٕ مےٚ۔ مےٚ کیٛاہ کوٚر؟ دۄہرا در جوانی گۄنہن اندر بسر گئی۔ دۄہرا در جوانی گۄنہن اندر بسر گئی۔ کرتم عفو بہٕ پرارے پروردگارِ عالم۔ کرتم عفو بہٕ پرارے پروردگارِ عالم۔ گۄنہن ژٕ وۄنۍ بخشتم پروردگارِ عالم۔ غٲفِل گوٚوُس بہٕ ہردم، ٹھرِ چھم مےٚ نابکٲری۔ بہٕ آورووُس دُنیاہن، اولادو، گربار، خاندارِنۍ، مول موج، یِموٕے چیٖزو آورووُس بہٕ۔ ییٚمہِ مقصد خٲطرٕ بہٕ اللہ تعالیٰ ہن پٲدٕ کریاوُس، سُہ مقصدٕے مشروو مےٚ۔ اے عرشہِ والہِ، غٲفِل گوٚوُس بہٕ ہردم، ٹھرِ چھم مےٚ نابکٲری۔ نارے سکر ژٕ رشتم پروردگارِ عالم۔ نارے سکر ژٕ رشتم پروردگارِ عالم۔ گۄنہن ژٕ وۄنۍ بخشتم پروردگارِ عالم۔ قل یا عبادی الذین اسرفوا۔ گۄڈٕنیُک نۄقطہٕ یُس اتھ آیتس منٛز، اے میانیو بندو، اے میانیو بندو، اسرفوا علی انفسہم، یِمو وُنیُک تام جانن پٮ۪ٹھ ظُلم کوٚر۔ لا تقنطوا من رحمت اللہ۔ یہِ چھُ دوٚیِم نۄقطہٕ اتھ منٛز۔ لا تقنطوا من رحمت اللہ۔ دوٚیِم نۄقطہٕ چھُ، رۄب چھُے دَپان، میٲنۍ رحمت چھِ وسیع، میانہِ رحمت نِش گٔژھۍ نہٕ نا اُمید۔ خطا چھِتھ کٔرِتھ، تقصیٖر چھِتھ کٔرِتھ، عیب چھی گٔمٕتۍ، بدکٲری گٔمٕژ، شراب چوٚمُت، زار گیُنٛدمُت۔ رۄب چھُے دَپان، مہ سا گژھ میانہِ رحمت نِش نا اُمید۔ رسول کریمس آو پرژھنہٕ صلی اللہ علیہ، رۄب چھا حض معاف کرن وول؟ فرمووُکھ، رۄب چھُ معاف کرن وول۔ اگر کٲنٛسہِ صاحبن آسہِ چوٚمُت شراب، پتہٕ کرِ توبہٕ، معاف کرِ سا؟ نبی علیہ السلام فرموو، رۄب کرِ معاف۔ کٲنٛسہِ صاحبن آسہِ کٔرمٕژ بدکٲری، پتہٕ کرِ توبہٕ، معاف کرِ سا رۄب؟ فرمووُکھ، أمِس تہِ کرِ اللہ تعالیٰ معاف۔ کٲنٛسہِ صاحبن آسہِ کٔرمٕژ ژوٗر، پتہٕ کرِ توبہٕ، معاف کرِ سا رۄب؟ نبی علیہ السلام فرموو، رۄب کرٮ۪س معاف۔ اکھ گۄناہ یتھ متعلق فرمووُکھ معاف کرِ نہٕ رۄب کینٛہہ، سُہ گوٚو الاشراک باللہ، سُہ گوٚو اللہ تعالیٰ ہس سۭتۍ شرک کرُن، رۄبس شریک ٹھہراوُن۔ اتھ گۄناہس چھنہٕ معٲفی کینٛہہ، باقٕے یِم گۄناہ تۄہہِ گٔے، تِمن کرِ اللہ تعالیٰ۔ اور یہِ چھُ ثٲبت نصوٗصو سۭتۍ۔ ییٚمۍ صاحبن 99 قتل کٔرۍ، پتہٕ گوٚو عالمس نِش، سوال کوٚرنس، مےٚ کریا رۄب معاف؟ أمۍ دیُت فتوا، دوٚپنس، نہ، ژےٚ چھِتھ 99 قتل کٔرمٕتۍ، رۄب کری نہٕ معاف کینٛہہ۔ أمۍ کوٚر یہِ تہِ قتل، یعنی 100 نفر کوٚر أمۍ قتل۔ پتہٕ کوٚرُن توبہٕ۔ ییٚلہِ توبہٕ کوٚرُن، اللہ تعالیٰ ہن کوٚرنس معاف۔ ماعز اسلمی، ییٚمِس صحابی رسولس بدکٲری گٔے، یہِ اوس عظیٖم صحابی، حضرت ماعز اسلمی رضی اللہ تعالیٰ، أمِس گٔے بدکٲری۔ یہِ چھُ نفس۔ گوٚو نفس انسانس سوار، یہِ چھُ أمِس کینٛہہ تہِ کرناوان، حلالس بناوان حرام، حرامس بناوناوان حلال۔ یہِ چھُ نفس۔ جٲیزس ونان ناجٲیز، ناجٲیزس ونان جٲیز، صحیحس ونان غلط، غلطس ونان صحیح۔ یہِ نفس چھُ کینٛہہ تہِ کرناوان انسانس۔ اوے گژھِ پنُن نفس انسان کنٹرولس منٛز تھاوُن، پننِس نفسس گژھِ اکاؤنٹیبلٹی تھاوٕنۍ، پننِس نفسس گژھِ محاسبہٕ کرُن۔ عمر بن عبدالعزیز رحمہ اللہ اوس ونان پننٮ۪ن یارن دوستن، دپان اوسُکھ، ہے، اکھ دۄہ واتہِ شامن شۄنٛگِو، ییٚلہِ صبحن ؤتھِو قیامت آسہِ بپا، نہ آسہِ آفتابس روشنی، نہ آسہِ زوٗنہِ روشنی، نہ آسن یِم تارک کُنہِ، نہ آسہِ پہاڑ کُنہِ، نہ آسہِ آسمان کُنہِ۔ لہذا کٔرِتھ کٔرِو تیٲری۔ شۄنٛگنہٕ برونٛہٕے ٲسِو پننِس نفسس محاسبہٕ کران، پنُن نفس ٲسِوُن اکاؤنٹیبل ٹھہراوان۔ نفسا دۄہس منٛز کیٛاہ کوٚرُتھ؟ خطا کۭتیاہ کٔرِتھ، گۄناہ کۭتیاہ کٔرِتھ، اتھ ٲسِو پننِس نفسس کرُن احتساب۔ نتہٕ واتِوٕ اکھ دۄہ، کالچن شۄنٛگِو، صبحن ؤتھِو، امہِ ساتہٕ آسہِ قیامت بپا، قیامت آسہِ بپا گٔمٕژ۔ ماعز اسلمی رضی اللہ تعالیٰ عنہ، صحابی رسول صلی اللہ علیہ وسلم، پانے یِوان خدمتس منٛز۔ أمِس چھُنہٕ فوج انان کینٛہہ، أمِس چھُنہٕ پُلیٖس گژھان گرٕ کینٛہہ۔ ہے، ژےٚ چھُتھ گۄناہ کوٚرمُت، وَلہٕ تھانس پٮ۪ٹھ۔ نہ، احساسِ ذمہ دٲری، احساسِ جواب دہی۔ پانے یِوان نبی علیہ السلامن نِش۔ وٕچھِو عرض کیٛاہ کران، مےٚ کٔرِو پاک یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، کیٛاہ دٔلیٖل؟ دوٚپُن، مےٚ حض گوٚو گۄناہ سرزد۔ فرمٲیُس، یوٗتاہ کیٛاہ عظیٖم گۄناہ، گژھ توبہٕ کر۔ دوٚپُن، میون گۄناہ چھُنہٕ تیوٗت لۄکُٹ کینٛہہ یُس توبہٕ سۭتۍ معاف گژھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہ حض چھُنہٕ سُہ لۄکُٹ گۄناہ کینٛہہ۔ فرمٲیُس، نیر، ژےٚ ووٚنُے توبہٕ کر۔ یہِ لوٚگ بیٚیہِ عرض کرنہِ۔ دوٚپُن، میون گۄناہ چھُنہٕ تیوٗت لۄکُٹ کینٛہہ یُس توبہٕ سۭتۍ معاف گژھِ یا رسول اللہ۔ ترٛیٚیہِ لٹہِ ووٚنُس نبی علیہ السلام، گژھ توبہٕ کر۔ أمۍ ووٚن ترٛٮ۪نوَے لٹہِ یِہوٚے جواب۔ فرمووُس، ژےٚ کیٛاہ چھُتھ یوٗت بوٚڑ گۄناہ کوٚرمُت؟ دوٚپُن، میون گۄناہ چھُ تیوٗت بوٚڑ، زٔمیٖنَس پٮ۪ٹھ ترٛاوہُن تہٕ زٔمیٖن تہِ گۄبہِ، آسمان دِیہِ نہٕ جایی میٲنِس گۄناہَس۔ فرمووُس، کیٛاہ دٔلیٖل؟ دوٚپُن، تَس کوٹھٮ۪س گٔے بدکٲری یا رسول اللہ۔ نصوٗصو سۭتۍ چھِ ثٲبت، شرٲبِس معاف، قٲتلس معاف، بدکارس معاف۔ تس، مےٚ حض گٔے بدکٲری۔ نبی علیہ السلام فرموو صحابن، تَلہٕ سا کھڑا گژھ۔ أمۍ ما شراب چیوٚمُت؟ تَلہٕ سا ٲسس وٕچھُس مُشُک، دہانس وٕچھُس مُشُک۔ صحابو منٛز ووٚتھ اکھ صحابی تھوٚد، أمۍ وٕچھ دہانس مُشُک، عرض کوٚرُن، دوٚپُن، أمۍ نہ حض چھُ یہِ شراب چیوٚمُت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، تیٚلہِ ما أمِس دٮ۪مٲغی توازن گوٚمُت خراب؟ یہِ ما مجنوٗن گوٚمُت؟ صحابو کوٚر عرض، نہ حض، یہِ حض چھُ عقلہِ وول۔ أمِس نہ حض چھَنہٕ عقل، اللہ بچٲیِن، زٲیِل گٔمٕژ کینٛہہ۔ فرمووُس، ماعز، ژٕ چھُکھ پوٚز وَنان، صحابی رسول صلی اللہ علیہ وسلم، ژٕ چھُکھ پوٚز وَنان؟ عرض کوٚرُن، دوٚپُن، پوٚز حض ووٚن مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض گوٚو خطا، مےٚ حض گوٚو تقصیٖر۔ مےٚ کر حض پاک۔ نبی علیہ الصلوۃ والسلام دیُت پننٮ۪ن صحابن حکم، فرمٲیس، ماعز کٔرِہُن پاک۔ اور تۄہہِ چھِ پتہ، اگر خاندرٕ وول بدکٲری کرِ، حکم کیٛاہ چھُ؟ یہِ کٔرِہُن رجم، یہِ ترٛٲیہُن دۄبس منٛز برابر سیٖنس تام، تمہِ پتہٕ لٲیہُس کنہِ، توٚتام لٲیہُس کنہِ، یوٚتام أمِس زُو نیرِ۔ فرمٲیکھ، ماعز کٔرِہُن رجم۔ یہِ چھُ قانوٗن اسلام۔ اتہِ گژھِ نہٕ رشتہٕ دٲری ٹھوٚر یِن کینٛہہ۔ اتہِ گژھِ نہٕ دوستی یٲری ٹھوٚر یِن کینٛہہ۔ اتہِ گژھِ نہٕ پنُن آسُن ٹھوٚر یُن کینٛہہ۔ یہِ چھُ قانوٗنِ اسلام۔ فرمٲیکھ، یہِ چھُ صحابی، مگر خطا کوٚرُن، یہِ کٔرِہُن پاک، رجم کٔرِہُن۔ صحابہ کرن أمِس رجم۔ ییٚلہِ صحابہ ماعز اسلمی رضی اللہ تعالیٰ عنہس رجم کرن، امہِ پتہٕ گژھن صحابہ دۄن دڑٮ۪ن منٛز تقسیٖم۔ اکھ دوٚر دپان، ماعز اسلمی رضی اللہ تعالیٰ عنہن کوٚر توبہٕ، تٔمِس کوٚر رب العالمینن معاف۔ بیٛاکھ دوٚر دپان، ہے نہ، أمۍ کٔر غلط کٲم، معٲفی ہُنٛد چھُنہٕ سوال۔ اکھ دۄہ گُزریو أتھۍ کیفیتس منٛز، أتھۍ تذبذبس منٛز، أمِس کوٚرا ربن معاف کِنہٕ أمِس کوٚرنُے نہٕ معاف؟ دوٚیِم دۄہ تہِ گُزریو أتھۍ تذبذبس اندر، ترٛیٚیِم دۄہ تہِ گُزریو أتھۍ تذبذبس اندر۔ ییٚلہِ ترٛےٚ دۄہ گُزرے، صحابہ چھِ أتھۍ تذبذبس منٛز تہٕ دٲخل گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہۍ کیٛاہ چھِو بحث کران پانہٕ ؤنۍ، تکرار کران پانہٕ ؤنۍ؟ سون بحث تہٕ تکرار چھُ ماعز رضی اللہ عنہس متعلق۔ تِمن کوٚرا رۄبن معاف کِنہٕ تِمن کوٚر نہٕ اللہ تعالیٰ ہن معاف کینٛہہ؟ نبی علیہ الصلوۃ والسلام وٕچھِو کیٛاہ فرموو۔ فرمووُکھ، "لقد تاب توبة لو قسمت بين أمة لوسعتهم۔" تُہۍ چھِوا ونان تٔمِس کوٚرا رۄبن معاف؟ تیٚلہِ بوٗزِو، اگر تٔمۍ سُنٛد توبہٕ أکِس جمٲژ، أکِس اُمتس پٮ۪ٹھ کرو تقسیٖم، تمام اُمتس کرِ، تمام جمٲژ کرِ معاف رب العالمین۔ تمام گروہس کرِ اللہ تعالیٰ معاف۔ تیُتھ بہتریٖن توبہٕ کوٚر حضرت ماعز اسلمی رضی اللہ عنہ۔ گوٚو نصوٗصو سۭتۍ چھُ ثٲبت بدکٲری تہِ چھِ معاف۔ نصوٗصو سۭتۍ چھُ ثٲبت ژوٗر کرٕنۍ تہِ چھِ معاف۔ فضیل بن عیاض رحمت اللہ علیہ، یہِ اوس ژوٗر، یہِ اوس ڈاکہٕ تراوان۔ اکہِ دۄہ آو شہرس منٛز قٲفلہٕ، یِم چھِ پانہٕ ؤنۍ کتھ کران، دپان، "ہے، ییٚتہِ نیٖرِو جلدی، ییٚتہِ کٔرِو کوٗشش جلدی نیرنٕچ، ییٚتہِ چھُ فضیل نٲمی ڈاکوٗ، سُہ نی سورُے قٲفلہٕ لوٗٹِتھ۔" رِوایتن منٛز چھُ فضیل چھُ یہِ بوزان، أمۍ نی یہِ جماعت پانس سۭتۍ، دوٚپُن، "فضیل گوس بٕے۔" نِیَن پنُن گرٕ۔ ییٚلہِ گرٕ واتنٲیِن، پانس سۭتۍ دیُتُن دھیان، دوٚپُن، "بہٕ چھُسا یوٗت مشہوٗر؟ لُکھ چھِ میانہِ خوفہٕ ییٚتہِ نیرنٕچ کوٗشش کران۔ دپان، یتھ شہرس منٛز گژھو نہٕ دٲخل کینٛہہ، ییٚتہِ چھُ فضیل بن عیاض رحمت اللہ۔" زٕ رِوایتہٕ چھِ۔ اکھ رِوایت چھِ یہِ کہِ فضیل بن عیاضن ییٚلہِ یِم پنُن گرٕ نی تہٕ أمۍ کوٚر توبہٕ أتی، دوٚپنکھ، "نہ، آیندٕ کرٕ نہٕ بہٕ وۄنۍ یہِ خطا کینٛہہ۔" مگر بیٛاکھ رِوایت چھِ دپان، یِمو منٛز اوس اکھ، أمۍ لوگ قرآن پرُن۔ فضیل بن عیاضن ییٚلہِ یِم گرٕ نی، یِمن منٛز اوس اکھ، یہِ اوس قرآن پران۔ قرآن پران پران آیہِ یہِ آیت، یِہے بوٗز فضیل بن عیاض رحمت اللہ علیہ تہٕ یہِ گوٚو تائب۔ یہِ آیت کیٛاہ ٲس؟ "ألم يأن للذين آمنوا أن تخشع قلوبهم لذكر الله۔" کیٛاہ مومنن پٮ۪ٹھ آو نا وُنہِ تہِ سُہ وقت کہِ اللہ تعالیٰ سٕنٛدِس یادس منٛز نرمن تِہنٛدۍ دِل؟ کیٛاہ وُنہِ تہِ آو نا سُہ وقت؟ قرآن بوزنہٕ سۭتۍ نرمن سٲنۍ دِل، رۄب سٕنٛدۍ ذِکر بوزنہٕ سۭتۍ نرمن سٲنۍ دِل۔ وُنہِ تہِ آو نہٕ مومنیٖنن پٮ۪ٹھ سُہ وقت۔ دپان فضیل چھُ یہِ آیت بوزان، دوٚپُن، پانہ، وُنہِ تہِ آو نہ ژےٚ پٮ۪ٹھ وقت کہِ چون دِل نرمہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ؟ وُنہِ تہِ آو نہ سُہ وقت کہِ چون دِل بدلہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ؟ امہِ پتہٕ بدلیو حضرت فضیل بن عیاض رحمت اللہ تمام سابقہٕ زندگی نِش کوٚرُن توبہٕ اور وقتُک بوٚڑ عالم بنیو حضرت فضیل بن عیاض رحمت اللہ، وقتُک بوٚڑ ولی بنیو رحمت اللہ علیہ۔ گوٚو نصوٗصو سۭتۍ چھِ ثٲبت بدکٲری معاف، قتل معاف، ژوٗر معاف۔ رۄب چھُ توے ونان، "لا تقنطوا من رحمة الله۔" میانیو بندو، میانہِ رحمت نِش گٔژھزیو نہٕ ہرگز تہِ نا اُمید۔ ترٛیٚیِم نۄقطہٕ أتھۍ آیتس منٛز، "إن الله يغفر الذنوب جميعا۔" بے شک چھُ اللہ تعالیٰ تُہنٛدۍ گۄناہ معاف کران۔ یہِ چھُ ترٛیٚیِم نۄقطہٕ اتھ منٛز۔ اکھ گوٚو شفقت، یا عبادی، تمہِ پتہٕ گوٚو رحمت میٲنۍ چھِ وسیع، تمہِ پتہٕ گوٚو "إن الله يغفر الذنوب جميعا"۔ بہٕ کرٕ تُہنٛدۍ گۄناہ معاف۔ یہِ گوٚو ترٛیٚیِم نۄقطہٕ۔ ژوٗرِم تہٕ اہم نۄقطہٕ، "إنه هو الغفور الرحيم۔" بے شک چھُ تُہُنٛد رۄب غفوٗر، بیٚیہِ چھُ رحیٖم۔ گوٚو یِم ژور نۄقطہٕ چھِ أکسٕے آیتس منٛز اللہ تعالیٰ ہن جمع کٔرمٕتۍ۔ میانیو بندو، بہٕ چھُس غفوٗر تہٕ رحیٖم۔ میٲنۍ رحمت چھِ وسیع، میٲنۍ رحمت چھِ میٲنِس غضبس پٮ۪ٹھ سبقت نِتھ۔ شرط چھُ کہِ تُہۍ ژھٲنٛڈِو اللہ تعالیٰ ہس مدد۔ شرط چھُ کہِ تُہۍ کٔرِو منٛگ منٛگ اللہ تعالیٰ ہس۔ شرط چھُ کہِ تُہۍ بدلٲیِو پنٕنۍ زندگی۔ شرط چھُ تُہۍ بدلٲیِو پنٕنۍ سٲبقہٕ زندگی۔ شرط چھُ تُہۍ کٔرِو پنٕنۍ حالت تبدیل۔ أسۍ چھِنہٕ پنٕنۍ حالت تبدیل کرنہٕ خٲطرٕ تیار۔ أسۍ چھِنہٕ توبہٕ کرنہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ بدلنہٕ خٲطرٕ تیار کینٛہہ، أسۍ چھِنہٕ گۄناہ ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ نتہٕ چھُ سون رۄب بار بار آلو اسہِ دِوان، تُہۍ بدلِو، یقیناً بدلایوٕ تۄہہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بدلٲیِن سٲنۍ زندگی اللہ تعالیٰ۔ اللہ تعالیٰ کٔرِن سٲنۍ پرٛٲنۍ خطا معاف۔ اللہ تعالیٰ کٔرِن سٲنۍ خطا معاف۔ اللہ تعالیٰ کٔرِن سٲنۍ گۄناہ معاف۔ اللہ تعالیٰ کٔرِن سٲنۍ تقصیر معاف۔ آمین یا رب العالمین۔ یاد گژھِ تھاوُن، بیان کوٚر پٔزۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تُہُنٛد پیغمبر تہِ چھُ دۄہس منٛز 100 لٹہِ رۄبس نِش توبہٕ کران۔ ییٚلہِ پیغمبر صٲب توبہٕ کرِ 100 لٹہِ دۄہس، من باب اولیٰ أسۍ کۭتیاہ لٹہِ گژھو کرٕنۍ توبہٕ؟ توبہٕ چھُ شیوہ پیغمبری۔ توبہٕ چھُ شیوہ پیغمبری۔ توبہٕ چھُ پیغمبرن ہُنٛد شیوہ۔ اتھ منٛز چھنہٕ شرم کرٕنۍ، گال کرٕنۍ محسوٗس، بہٕ کیازِ کرٕ توبہٕ؟ بہٕ کیازِ بدلاو زندگی؟ پیغمبرو چھُ توبہٕ کوٚرمُت۔ یہِ چھُ نصوٗصو سۭتۍ ثٲبت، یہِ چھُ نصِ قرآن سۭتۍ ثٲبت۔ سٲنِس مٲلِس گوٚو خطا، حضرت آدم علیہ الصلوۃ خطا گوٚو۔ رۄبن دوٚپ، کُلِس نزدیٖک گٔژھۍ نہٕ۔ شیطانن ترٛوو وسوس قسم ہٲوِتھ، وقاسمہما۔ بیٚیہِ ووٚنُن، بہٕ چھُس ناصح تُہُنٛد، بہٕ چھُس خٲر خواہ تُہُنٛد۔ آدم علیہ السلام گوٚو کُلِس نزدیٖک، خطا گوٚو۔ ییٚلہِ خطا آدم علیہ السلامس گوٚو، تمہِ پتہٕ ہیٚچھنو رۄبن پانے کلمہ، توبہٕ کلمہ۔ اور آدم علیہ الصلوۃ والسلامن مونٛگ رۄبس، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنکونن من ال۔ ییٚلہِ پیغمبر چھُ رۄبس منٛگان دعا، اے میانہِ رۄب، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم۔ پیغمبر ونان، رۄبا، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اگر نہٕ ژٕ وۄنۍ بخشکھ، رۄبا، اگر نہٕ ژٕ اسہِ بخشکھ، أسۍ کوٚت گژھو؟ اگر نہٕ ژٕ اسہِ خطا کرکھ معاف، أسۍ کتہِ کرناوو پنٕنۍ خطا معاف؟ اگر نہٕ ژٕ اسہِ توبہٕ قبول کرکھ، تیٚلہِ کُس کرِ؟ پیغمبر چھُ ونان رۄبس، رۄبا، مےٚ کوٚر پننٮ۪ن جانن، اسہِ کوٚر پننٮ۪ن جانن پٮ۪ٹھ ظُلم، اگر نہٕ وۄنۍ ژٕ بخشکھ، اگر نہٕ ژٕ اسہِ پٮ۪ٹھ رحم کرکھ، یقیناً آسو تیٚلہِ أسۍ خسار تُلن والٮ۪ن منٛز۔ یہِ چھُ پیغمبر دعا۔ تیٚلہِ آسو خسار تُلن والٮ۪ن منٛز، اگر نہٕ ژٕ مغفرت کرکھ۔ اللہ تعالیٰ ہن کوٚر امہِ پتہٕ مغفرت حضرت آدم علیہ۔ توبہٕ چھُ شیوہ پیغمبری۔ توبہٕ چھُ رۄب سٕنٛدِ رضہُک حصوٗل۔ امی سۭتۍ چھِ رضایہِ الہی انسانس حٲصِل گژھان، ییٚلہِ بندٕ توبہٕ کرِ۔ یہِ تہِ چھُ قرآنِ مقدس سۭتۍ ثٲبت۔ اللہ تعالیٰ چھُ بندس گژھان قریب، رۄب چھُ بندس تھاوان ٹوٹھ۔ حدیثٕکۍ الفاظ چھُ، رۄب چھُ بندس سۭتۍ محبت کران، بلکہِ رۄب چھُ أمۍ سٕنٛدِس توبس پٮ۪ٹھ خوشی ہُنٛد اظہار کران۔ یہِ چھُ رۄب سٕنٛدِ رضہُک حصوٗل، اگر تُہۍ توبہٕ کٔرِو۔ توبہٕ چھُ مومنیٖنن ہٕنٛدِ خٲطرٕ بشارت۔ توبہٕ چھُ مُسلمان سٕنٛدِ خٲطرٕ بشارت۔ بیان کوٚر رب العالمینن قرآنِ کریٖم کِس سورہ توبہس اندر، التائبون العابدون الحامدون السائحون الراكعون الساجدون الآمرون بالمعروف والناهون عن المنكر والحافظون لحدود الله وبشر المؤمنين۔ توبہٕ کرن وٲلۍ، عبادت کرن وٲلۍ، حمد و ثنا بیان کرن وٲلۍ، روزٕ تھاون وٲلۍ، رکوع کرن وٲلۍ، سجدٕ کرن وٲلۍ، نیکی ہُنٛد حُکم دِنہٕ وٲلۍ، بُرٲیی نِش رُکاون وٲلۍ، حدوٗدن حفاظت کرن وٲلۍ، یِمے گٔے مومن، یِہنٛدے خٲطرٕ چھِ بشارت۔ توبہٕ کرن والیو، سانہِ خٲطرٕ چھِ بشارت، سانہِ خٲطرٕ چھِ خوشخبری۔ مایوس چھُنہٕ گژھُن، مےٚ چھُ گۄناہن ہٕنٛدۍ انبار۔ تتہِ آسن 99 دفتر أکِس صاحبس گۄناہن ہٕنٛدۍ، تیٚلہِ تہِ بخشس اللہ تعالیٰ۔ أمِس آسن تسلہ گٔمٕتۍ، أمۍ آسہِ آش ترٲومٕژ، اُمید ترٲومٕژ۔ 99 دفتر ییٚلہِ یہِ پننٮ۪ن گۄناہن ہٕنٛدۍ وٕچھِ، أمِس مۄکلہِ آشی، أمِس گژھِ اُمید ختم۔ مگر تیٚلہِ تہِ بخشس حضرت رب ال۔ توبہٕ کرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھِ بشارت۔ مایوس چھُنہٕ گژھُن، دِل شِکن چھُنہٕ گژھُن، مےٚ چھُ واریاہ خطا، مےٚ کتہِ کرِ معاف؟ نہ، یہِ چھُ وسوس شیطان۔ یہِ نہ شیطان سٕنٛدِس اتھ وسوسس منٛز یِیِو، پتہٕ کٔرِو نہٕ توبے زانٛہہ، أزۍ کٔرِو توبہٕ۔ وُنہِ کٔرِو توبہٕ۔ ییٚمہِ مجلس منٛز نیران نیران کٔرِو توبہٕ۔ از نیرو پننٮ۪ن گرن توبہٕ کٔرِتھ، دٔپِو انشاءاللہ۔ توبہٕ کٔرِتھ نیرو پنُن گرٕ۔ توبہٕ کرن وٲلۍ سٕنٛدِ خٲطرٕ چھُ بشارت۔ توبہٕ کرن وٲلۍ سٕنٛدِ خٲطرٕ چھِ فرشتن ہٕنٛدۍ دعا۔ الذين يحملون العرش ومن حوله يسبحون بحمد ربهم ويؤمنون به ويستغفرون للذين آمنوا۔ تِم فرشتہٕ یِم عرشس چھِ تھپھ کٔرِتھ، تِم فرشتہٕ یِم عرشس چھِ تھپھ کٔرِتھ، تِم فرشتہٕ یِم عرشس ارد گرد چھِ پہرٕ دِوان، تِم فرشتہٕ یِم رۄب سٕنٛز تسبیح تہٕ حمد کرن بیان، تِم فرشتہٕ یِم رۄبس پٮ۪ٹھ ایمان تھاوان، تِمے چھِ اللہ تعالیٰ ہس دعا کران۔ دعا کیٛاہ؟ اے سانہِ رۄبہٕ، أسۍ چھِ مومنیٖنن خٲطرٕ استغفار دعا کران۔ مومنن کر معاف، مومنن ہُنٛد توبہٕ کر۔ یِم چھِ عظیٖم فرشتہٕ، یِم عرشس سۭتۍ چھِ، یِم عرشس تھپھ کٔرِتھ، یِم عرشس ارد گرد چھِ حفاظتی دستہٕ بِہِتھ، تِم چھِ تُہنٛدِ خٲطرٕ دعا کران، توبہٕ کرن والٮ۪ن ہٕنٛدِ خٲطرٕ دعا کران۔ گوٚو، توبہٕ کرُن چھُ فرشتن ہٕنٛدٮ۪ن دُعاہن ہُنٛد حصوٗل۔ توبہٕ کرن وٲلِس چھُ بیٛاکھ اکھ شرف، توبہٕ کرن وٲلِس سۭتۍ چھُ رۄبٕے محبت کران۔ اوٚتام چھُ یہِ رۄبس نِش دوٗر آسان۔ یام أمۍ توبہٕ کوٚر، یہِ چھُ رب العالمینس ٹھہران ساروی کھۄتہٕ محبوب بندٕ۔ دلیل چھُ قرآنِ پاکٕچ آیت سورۃ البقرہس منٛز، ان اللہ یحب التوابین ویحب المتطہرین۔ اللہ تعالیٰ چھُ محبت کران کٕمن سۭتۍ؟ رۄب چھُ محبت کران تِمن سۭتۍ یِم پاک روزن، بیٚیہِ کرن توبہٕ۔ گوٚو، توبہٕ کرُن چھُ رۄب سٕنٛدِ محبتُک حصوٗل۔ توبہٕ کرنہٕ سۭتۍ چھِ زندگی خوشگوار بنان، زندگی پُرسکوٗن بنان، زندگی پُرامن بنان۔ دُنیٲوی زندگی منٛز تہِ توبہٕ کرن وٲلِس بشارت، اُخروی زندگی منٛز تہِ چھُ توبہٕ کرن وٲلِس اللہ تعالیٰ سٕنٛدِ طرفہٕ بشارت۔ دُنیا تہِ خوشگوار، ٲخرت تہِ خوشگوار۔ اتھ چھِ دلیل، وَأَنِ اسْتَغْفِرُوا رَبَّكُمْ ثُمَّ تُوبُوا إِلَيْهِ يُمَتِّعْكُم مَّتَاعًا حَسَنًا۔ تُہۍ مٔنٛگِو اللہ تعالیٰ ہس پننٮ۪ن گۄنہن ہٕنٛز معٲفی، بیٚیہِ کٔرِو اللہ تعالیٰ سٕنٛدِس دربارس منٛز توبہٕ۔ سُہ رۄب دیٖوٕ تۄہہِ بہتریٖن زندگی ہُنٛد سامان، بیٚیہِ دیٖوٕ پرٛٮ۪تھ عملہِ پٮ۪ٹھ اللہ تعالیٰ تۄہہِ زیادٕ زیادٕ اجر۔ تُہۍ چھِو نا یژھان زندگی منٛز گوٚژھ اَسہِ بہتریٖن سامان دیُن اللہ؟ زندگی ہُنٛد بہتریٖن سامان چھُ سکوٗن، اطمینان۔ اللہ تعالیٰ چھُ اَمی توبہٕ ذٔریعہٕ سکوٗن دِوان۔ اللہ تعالیٰ چھُ اَمی توبہٕ ذٔریعہٕ امُن دِوان۔ اللہ تعالیٰ چھُ اَمی توبہٕ ذٔریعہٕ خوشگوٲری دِوان۔ توبہٕ چھُ آسمان پٮ۪ٹھ برکاتن ہُنٛد نزوٗلُک سبب۔ آسمان پٮ۪ٹھ تہِ چھِ أمِس صاحبہٕ سٕنٛدِ خٲطرٕ اللہ تعالیٰ برکتُک نزوٗل کران۔ اتھ تہِ چھِ دلیل سورۃ الہود، وَيَا قَوْمِ اسْتَغْفِرُوا رَبَّكُمْ ثُمَّ تُوبُوا إِلَيْهِ يُرْسِلِ السَّمَاءَ عَلَيْكُمْ مِدْرَارًا وَيَزِدْكُمْ قُوَّةً إِلَىٰ قُوَّتِكُمْ وَلَا تَتَوَلَّوْا مُجْرِمِينَ۔ تُہۍ کٔرِو توبہٕ، معٲفی مٔنٛگِو۔ اللہ تعالیٰ کرِ آسمان پٮ۪ٹھ رحمتُک نزوٗل، کر یتھ مجلس پٮ۪ٹھ رحمتُک نزوٗل، برکتُک نزوٗل، خٲرُک نزوٗل، رٕژرُک نزوٗل کر یتھ مجلس پٮ۪ٹھ۔ آمین یا رب العالمین۔ أسۍ منٛگہوس، أسۍ کرہوس زارٕ پار، کیازِ مجلس چھِ صرف منٛگنٕچ آز، مجلس چھِ رۄبس زارٕ پار کرنٕچ۔ أسۍ منٛگہوس، أسۍ دپہوس، اے بار الٰہا، آز چھِ أسۍ دوٗر دراز علاقو پٮ۪ٹھ آمٕتۍ، پنٕنۍ خطا ہٮ۪تھ، عیب ہٮ۪تھ۔ نامۂ اعمال چھُ بٔرِتھ تقصیٖرو سۭتۍ، خطاہو سۭتۍ، عیبو سۭتۍ۔ چٲنِس رحمتس پٮ۪ٹھ چھُ اُمید، ژٕے کرکھ معاف تہٕ ژےٚ چھی منٛگان، ژٕے کر اَسہِ معاف، ژٕے کر سٲنۍ خطا درگُزر۔ آمین یا رب العالمین۔ گوٚو، توبہٕ کرُن چھُ باعث برکت۔ توبہٕ کرُن چھُ باعث برکت۔ یُس توبہٕ چھُ کران، یہِ دپہِ، میانٮ۪ن سٲبقہٕ گۄنہن کیٛاہ بنہِ؟ یِم مےٚ پتھ کُن پہاڑن برابر، سمندر پٔسِس برابر، ریگستان کٮ۪ن سیٚکہِ دانن برابر گۄناہ کٔرۍ، تِمن کیٛاہ بنہِ؟ تِمن تمام گۄنہن بدلاوٮ۪س نیکی منٛز اللہ تعالیٰ۔ تُہۍ وٕچھِو رۄب کوٗتاہ مہربان۔ یِم أمۍ پتھ کُن گۄناہ کٔرۍ، تِم گۄناہ بدلاوٮ۪س نیکی منٛز ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ اتھ تہِ چھِ دلیل۔ دلیل چھُ سورۃ الفرقان، إلا من تاب وآمن وعمل عملا صالحا فأولئك يبدل الله سيئاتهم حسنات وكان الله غفورا رحيما۔ یُس شخص توبہٕ کرِ، نیک عمل کرِ، یۄس أمۍ سٕنٛز بُرٕ عمل آسہِ، یۄس أمۍ پتھ کُن آسہِ کٔرمٕژ، سۄ سٲرٕے بُرٕ عمل بدلاوٮ۪س نیک عملہِ منٛز ذاتِ ذوالجلال حضرت اللہ۔ بے شک چھُ رب غفور تہٕ رحیم، بے شک چھُ رب معاف کرن وول، بے شک چھُ رب سٮ۪ٹھاہ زیادٕ مہربان۔ رب چھُ سٮ۪ٹھاہ زیادٕ مہربان۔ حدیث قدسی چھُ، يا ابن آدم لو بلغت ذنوبك عنان السماء ثم استغفرتني غفرت لك۔ میانہِ بندا، اگر ژےٚ آسمانس تام تہِ گۄناہ آسنے نا، پتہٕ ژھانڈکھ میٲنِس دربارس منٛز مغفرت، یقیناً لبہِ ہن ژٕ پنُن رب مغفرت کران۔ میانہِ بندا، اگر ریگستان کٮ۪ن سیٚکہِ دانن برابر تہِ گۄناہ آسنے، پتہٕ ژھانڈکھ مغفرت، یقیناً لبہِ ہن پنُن رب مغفرت کرن وول۔ اگر سمندر کِس پٔسِس برابر تہِ گۄناہ آسنے، پتہٕ ژھانڈکھ مغفرت، یقیناً لبہِ ہن پنُن رب مغفرت کرن وول۔ اگر ژےٚ میانہِ بندٕ تیٖتۍ گۄناہ آسنے کہِ زٔمیٖنی چانیو گۄناہو سۭتۍ بٔرِتھ، آسمانی چانیو گۄناہو سۭتۍ بٔرِتھ، پتہٕ ژھانڈکھ ربس مغفرت، یقیناً لبہِ ہن تیٚلہِ تہِ پنُن رب مغفرت کرن وول۔ اللہ تعالیٰ کٔرِن اَسہِ مغفرت۔ رب ہا چھُ سٮ۪ٹھاہ مہربان، رب ہا چھُ سٮ۪ٹھاہ زیادٕ رحیٖم۔ اَسے چھُنہٕ تگان، اَسے چھُنہٕ منٛگُن تگان۔ ییٚلہِ اَسہِ منٛگُن تگہِ، تیٚلہِ چھُنہٕ یہِ عجیٖب، مطلب، عجب چھُنہٕ کینٛہہ کہِ اللہ تعالیٰ کرِ نہٕ اَسہِ معاف۔ أسی گژھو اللہ تعالیٰ ہس زارٕ پار کرٕنۍ۔ اللہ تعالیٰ ہس منٛگو، اے سانہِ بار الٰہا، اَسہِ دِ توبہٕ کرنُک توفیق۔ اے سانہِ بار الٰہا، سٲنۍ خطا کر معاف۔ اے سانہِ بار الٰہا، سٲنۍ تقصیر کر معاف۔ اے سانہِ بار الٰہا، اے عرش والے آقا، سانٮ۪ن عیبن کر ستر، سانٮ۪ن عیبن کر پردٕ پوشی۔ نیران نیران کر بہٕ یِہے گُزٲرِش، مدرسہ ابن تیمیہ، یُس اکھ عظیٖم ادارٕ چھُ، یُس اکھ عظیٖم علمی ادارٕ چھُ۔ اچھا، اچھا۔ صدر محترم دپان، یُس راتھ اکھ دل those حٲدثہٕ پیش آو علاقے کٲڑۍ پوٗرِس اندر، واریاہ سٲنۍ عزیز تہٕ محترم ترٲے اللہ تعالیٰ ہن أکِس سخت آزمٲیشہِ اندر، سخت امتحانس اندر۔ شر تہِ چھُ بظٲہر خٲرٕے آسان، اتھ شرس منٛز تہِ آسہِ خٲر انشاءاللہ۔ ممکن چھُ تُہنٛدِ خٲطرٕ آسہِ امتحان، تۄہہِ دِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ آسہِ امتحان۔ سٲری نِیَن اتھ اندر حصہٕ، مکمل تعاوُن کرن اتھ منٛز۔ 100 رۄپیہِ، 200 رۄپیہِ، 500 رۄپیہِ۔ آلریڈی چھُ سلفیہ فاؤنڈیشن امہِ خٲطرٕ وٕنکیٚس کٲم کران، بیٚیہِ تہِ چھِ جمعیت اہل حدیثٕکۍ کینٛہہ ٹرسٹ اتھ پٮ۪ٹھ کٲم کران۔ تُہۍ کٔرِو بھرپوٗر تعاوُن سلفیہ فاؤنڈیشن شیر باغس، تاکہِ مکمل تعاوُن واتہِ تِمن گرٕ والٮ۪ن تام، یِم راتھ اللہ تعالیٰ ہن أکِس آزمٲیشہِ منٛز ترٲے۔ زٕ رکعت پٔرِتھ، دپان، أسۍ پرو گۄڈٕ زٕ رکعت، تمہِ پتہٕ کرن تمہِ خٲطرٕ چندٕ جمع۔ اسہِ تھوٚو اعلان کٔرِتھ، اور یِمن تام یہِ اعلان ووت تہٕ تِم تھٲوِن انشاءاللہ یہِ کتھ ذہنس اندر۔ یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش آسان۔ ممکن چھُ یہِ آزمٲیش ترٲو اللہ تعالیٰ ہن تِمن۔ کیٛاہ پتہ سانہِ خٲطرٕ تہِ ہیٚکہِ یہِ آزمٲیش مستقبلس منٛز ٲسِتھ تہٕ رۄب بچٲوِن یِژھ ہِش آزمٲیش نِش۔ قریباً چھِ 20 گرٕ نارٕ کِس زدس منٛز آمٕتۍ ہٮ۪نہٕ۔ 70 چوٗلہٕ کِنہٕ 20؟ 30 گرٕ لگ بگ۔ 70 چوٗلہٕ چھِ زدس منٛز آمٕتۍ۔ 30 گرن چھُ نۄقصان۔ وٕنکیٚس چھِ کینٛہہ ٹینٹن منٛز بِہِتھ۔ راتٕکۍ گرٕ وٲلۍ، آز چھِ ٹینٹن منٛز۔ یِہوٚے چھِ زندگی۔ راتُک بادشاہ، أزیُک فقیٖر۔ راتُک گامُک زیُٹھ، گامُک مقدم، گامُک خۄجہٕ، راتھ تام عٲش کرن وول، آز چھُ اتھٕ دارس۔ یِہوٚے چھِ زندگی۔ اللہ تعالیٰ سُنٛد قسم چھُ سُہ اکھ تلخ حقیٖقت کران بیان۔ اسہِ اوس پنُن اکھ برادری ہُنٛد بوے، ییٚلہِ رمضان اوس واتان، سُہ اوس اکثر یِوان شبن یور یا یی ہے ویٖر۔ پتہٕ ٲسۍ تٔمِس دپان، صدقہٕ یا زکوٰۃ چھُ دیُن۔ سُہ اوس دپان، تُہۍ تھٲیزیو صرف رِسپٹ لیکھِتھ۔ ہے، کۭتِس لیکھو؟ دپان، ونُن چھُنہٕ کینٛہہ، تُہۍ دیٖزیو یہِ، تُہۍ لیکھِو رقم تہٕ بہٕ دِمہٕ تیوٗتاہ۔ مےٚ چھُ یاد، ژترا گٲمِس منٛز ٲس مسجد تعمیٖر گژھان۔ ژترا گامِس منٛز چھُ اَسہِ اکھ بوٚڑ عالم عبدالمتین ملک المدنی، سُہ چھُ اتھ کتھِ گواہ۔ سُہ نیوٗ مےٚ أمۍ سٕے صاحبس نِش۔ تٔمۍ دِژ چیک تورٕ بلینک۔ دوٚپُن، یوٗتاہ تُہۍ رقم لیکھِو، بہٕ دِمہٕ تیوٗتاہ۔ اور آز چھِ حالت، سُہ چھُ مےٚ لیکھان میسیج، صدقہٕ مہ دی کانٛہہ، زکوٰۃ مہ دی کانٛہہ۔ وقت بدلنس منٛز چھُنہٕ بالکل وقت، یہِ حض، ٹائم لگان کِہیٖنۍ۔ کر بدلہِ وقت؟ کر پیٚیہِ یُس آسمانس سۭتۍ راتھ تام کتھ چھُ آسان کران، کر پیٚیہِ سُہ زٔمیٖنس پٮ۪ٹھ، کِہیٖنۍ چھُنہٕ پتہ لگان۔ آز چھُ مےٚ سُہ ونان، عیال بچاو، عیٖد چھِ، کینٛہہ گوٚژھ آسُن کھٮ۪نہٕ خٲطرٕ، تھوڑا بہت کر تہٕ کینٛژھا۔ یِم چھِ حال۔ راتھ تام ٲسۍ یِم گرٕ وٲلۍ، آز چھِ بے گھر۔ راتھ تام پننٮ۪ن گرن منٛز زندگی بسر، آز ٹینٹن منٛز بِہِتھ۔ وۄنۍ چھِ یہِ ذمہٕ دٲری سٲنۍ، یہِ چھِ آزمٲیش اصل اسہِ، یہِ چھِنہٕ تِمن تیٖژ آزمٲیش ییٖژاہ اسہِ چھِ۔ أسۍ چھِ خرچاونہٕ خرچاونہٕ، ییٚمہِ عیٖز کرو أسۍ مُکمل تہٕ مُصمم ارادٕ۔ ژۄچہِ کِلوٗ اکھ کم، ماز کِلوٗ اکھ کم۔ ترٛیٚیو سِنیو بجاے بناوو زٕے سِنۍ، دۄیو سِنیو بجاے بناوو اکوے سیُن۔ سُہ رقم دِمو یِمنٕے نارٕ۔ شروٗعات کرٕ بہٕ ییٚتی، تَمہِ پتہٕ کرن یِم نٮ۪ماز پٔرِتھ انشاءاللہ جمع۔ 1000 رۄپیہِ دِمہٕ بہٕ تہِ یِہنٛدِ خٲطرٕ۔ تَمہِ پتہٕ تۄہہِ کوٗتاہ دی اللہ تعالیٰ دِنُک توفیٖق، تہٕ تُہۍ کٔرۍزیو سٲری یِہنٛدِ خٲطرٕ انشاءاللہ یہِ حض ڈونیٹ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت، اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن عیالن حفاظت، تُہنٛدٮ۪ن اولادن حفاظت۔ رۄب تھٲیِن یتھ عظیٖم توحیٖد کِس مرکزس یِتھے پٲٹھۍ قٲیِم تہٕ دٲیِم، ییٚمِچ شان تہٕ شوکت روٗزِ یِتھے پٲٹھۍ ہمیشہِ موٗجوٗد۔ اللہ تعالیٰ ہس کرو دعا۔ واریاہ صاحبو چھُ سوالہِ دعا خٲطرٕ درخواست کوٚرمُت۔ راجہ بیگم دعایہِ شفا خٲطرٕ، اللہ تعالیٰ کٔرنس شفایہِ کاملہ عطا، شفایہِ عاجلہ کٔرنس رۄب عطا۔ امہِ علاوٕ چھِ 500 رۄپیہِ أکۍ صاحبن مے ہتہِ دِتمٕتۍ دعا خٲطرٕ۔ امہِ علاوٕ چھِ بذریعہ گوہر صٲب 300 رۄپیہِ۔ امہِ علاوٕ چھُ دعایہِ شفا مریم جان، دعایہِ شفا محمد عمران شٲعر صٲب، دعایہِ شفا نامعلوم۔ دپان أمِس چھُ، اللہ تعالیٰ کٔرِن رحم، یہِ چھُ لِورٕچ بیمارِ اندر مبتلا۔ دعایہِ مغفرت والد گوہر سلفی صٲب، دعایہِ مغفرت یِم سٲنۍ اسلاف ٲسۍ۔ اے عرش والے آقا، یِم بیمار تِمن کر شفا، یِم گرن اندر بیمار تِمن شفا، ہسپتالن اندر بیمار تِمن شفا، زیر نظر بیمار تِمن شفا، لا علاج بیمارن کر شفا۔ حقیقت چھِ یی، ییٚلہِ انسان بیمار چھُ گژھان، پتہٕ چھِ سارے وتہٕ گژھان بند، وتہٕ چھِ محدوٗد گژھان، رشتہٕ چھِ محدوٗد گژھان، یاران چھُ محدوٗد گژھان، ہمسایہِ گری چھِ محدوٗد گژھان۔ آز چھُو تۄہہِ اکثر وٕچھان سوشل میڈیاہس پٮ۪ٹھ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ، منٛزٕ چھُ اللہ تعالیٰ سُنٛد قسم، بہٕ چھُس منٛزٕ، مطلب، لاتعداد چھُس بہٕ ودان۔ لاسٹ ٹایم وٕچھ مےٚ اکھ معصوٗم بچی، کم سن بچی، زیادٕ سے زیادٕ 5-6 ؤرِش بچی۔ دپان، والد صٲب چھُ بیمار، اسہِ بچٲے تُہُنٛد مول۔ اے بچاون والہِ، یِمن سارنٕے بیمارن کر شفا۔ ژٕے چھُکھ شفا دِنہٕ وول، ژٕے سوزُکھ شفا۔ بڑٮ۪ن ہسپتالن منٛز چھِ کینٛہہ بیمار، تِمن تہِ کر شفا۔ نیٚبرِمٮ۪ن ہسپتالن منٛز چھِ کینٛہہ بیمار، تِمن شفا۔ امہِ علاوٕ چھِ یِمو دعایہِ مغفرتٕچ گُزٲرِش کٔرمٕژ، اللہ تعالیٰ کٔرِن یِہنٛدٮ۪ن امواتن مغفرت، اللہ تعالیٰ کٔرِن تِمن قبر پُرنوٗر، لحد پُرنوٗر، جنتس اندر جاے۔ یِم سٲنۍ اسلاف چھِ، یِمو یہِ جامع مسجد تعمیٖر کرنس منٛز قدمِ سخنِ درہمِ تعاوُن دیُتمُت، یِم شانہ بہ شانہ سۭتۍ روٗزمٕتۍ، وٕنکیٚس چھِنہٕ اسہِ درمیان موجوٗد۔ اسہِ چھُ حق بنان، أسۍ منٛگو رۄبس، تِمن تہِ کر قبر پُرنوٗر، تِمن کر لحد پُرنوٗر، تِمن کر جنتس اندر جاے، تِمن کر حوضِ کوثرٕچ تریش نصیب، اسہِ تہِ کر حوضِ کوثرٕچ تریش نصیب۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے پنٕنۍ حفاظت۔ اللہ تعالیٰ کٔرِن غریٖبن یٲری، لاچارن یٲری، مسکیٖنن یٲری، پتھر پیٚمتٮ۪ن یٲری۔ غربت چھِ انسانس کفرس تام واتناوان اور غربت چھِ انسانس ذلیل کران، سیوٚد چھِ ذلیل کران یہِ غربت۔ نہ ہمسایہِ پنُن، نہ رشتہٕ دار پنُن، نہ ہمساین منٛز عزت، نہ رشتہٕ دارن منٛز عزت۔ اے نڑِ مزوٗرن یٲری کرن والہِ، کر نڑِ مزوٗرن یٲری۔ کاربار چھُ واریاہ کم از چلان، کر کاربارن تجارتس برکت۔ اے ربا، کاربارن کر تجارتس برکت۔ اے ربا، کاربارن کر تجارتس برکت۔ اے عرش والے آقا، سانٮ۪ن تاجرن دِ برکت، سانٮ۪ن تاجرن دِ برکت۔ ژٕے چھُکھ رحمتٕکۍ دروازٕ کھولن وول، برکتٕکۍ دروازٕ کھولن وول۔ ژٕے کھول تِہنٛدِ خٲطرٕ رحمتٕکۍ دروازٕ، برکتٕکۍ دروازٕ۔ واریاہ چھِ قرضن ژٔٹِتھ ترٛٲومٕتۍ، قرضن پتھر ترٛٲومٕتۍ۔ اے قرض نکھٕ والن والہِ میانہِ رۄبہٕ، کر قرضس سٲنِس نکھٕ ووٚتھ، کر سٲنِس قرضس نکھٕ ووٚتھ۔ اللہ تعالیٰ کٔرِن سٲنِس قرضس نکھٕ ووٚتھ۔ عنایت صٲب چھُ اَسہِ پنُن اکھ محترم، دپان یہِ چھُ بیمارٕے روزان، اینزایٹی ہُنٛد شکار، اور یہِ اینزایٹی چھُ وٕنکیٚس اکثر سانٮ۪ن جوانن۔ کٔرِن اللہ تعالیٰ امہِ پریشٲنی نِش سانٮ۪ن جوانن آزاد، سوٗزنکھ حلال روزگار، سوٗزنکھ حلال روزگار، جٲیز روزگارٕچ صوٗرت کٔرِن رۄب پٲدٕ، حلالس پٮ۪ٹھ دِیِن رۄب قناعت کرنُک توفیق۔ اکھ عظیٖم پنُن رفیٖق تہٕ شفیٖق، یُس یتھ تنظیٖمس سۭتۍ وابستہٕ اوس تہٕ واریاہ خدمت چھن یتھ تنظیٖمس کٔرمٕژ، سُہ گوٚو عبدالمجیٖد صوفی صٲب، عبدالحمید صوفی صٲب۔ اللہ تعالیٰ کٔرِن تِمن قبر پُرنوٗر، اللہ تعالیٰ کٔرِنکھ لحد پُرنوٗر۔ اتھ سۭتۍ سۭتۍ مجید صٲب تہِ، تِم تہِ آیَم ذہنس منٛز، اللہ تعالیٰ کٔرِن تِمن تہِ مغفرت۔ تہٕ یِم امہِ علاوٕ باقٕے سٲنۍ اُستاد، یار، دوست، بُزرگ، پنٕنۍ وۄپر، اورٕکۍ یا ییٚمہِ ضلعٕکۍ، ییٚمہِ تحصیلٕکۍ، اللہ تعالیٰ کٔرِن سارنٕے پنٕنۍ حفاظت۔ صدر محترمس تہٕ باقٕے یِم سٲنۍ برادری ہٕنٛدۍ بٲے چھِ، رۄب کٔرِن تِمن پنٕنۍ حفاظت۔ یِمو سوالِ دُہُک درخواست کوٚرمُت، پنٕنۍ برادر دٔچھِنۍ کھووُر شوکت صٲب یا باقٕے یِم تہِ آیہِ اَسہِ نِش، اللہ تعالیٰ کٔرِنکھ پنٕنۍ رٲچھ رفاقت، اللہ تعالیٰ تھٲینکھ عیالس سلامت، اولادن تھٲینکھ اللہ تعالیٰ سلامت۔ رۄب کٔرِنو تۄہہِ سارنٕے پنٕنۍ رٲچھ رفاقت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ کٲڑۍ پٲرۍ کٮ۪ن یِمن صاحبن ہٕنٛدِ خٲطرٕ تھٲیزیو انشاءاللہ پنٕنۍ دِل تھٲیزیو وسیع یِہنٛدِ خٲطرٕ اور مکمل تعاون دِزیو یِمن زٕ رکعت پرنہٕ پتہٕ انشاءاللہ۔ السلام عليكم ورحمة الله وبركاته.